سُہ حظ گوٚو مٔزوٗرۍ کرنہِ، دۄہَس اوس زینان، ژیٖرۍ ٲسۍ أسۍ کھٮ۪وان۔ بیٚیہِ چھُنہٕ کانٛہہ سہارَے تَمہِ بدلہٕ۔ ییٚلہِ حظ مےٚ تٔمِس اَمہِ دۄہ شامَن کوٚرُس بۄدوارِ دۄہ فون، تٔمۍ تُل نہٕ۔ مےٚ حظ کوٚر پَتہٕ بیٚکِس لٔڑکَس تہِ فون، تٔمۍ تہِ تُل نہٕ کِہیٖنۍ۔ ییٚلہِ نہٕ تٔمۍ تہِ تُل کِہیٖنۍ، مےٚ کوٚر أمِس، یُس أمِس سۭتۍ میٹھ اوس یورٕ، مےٚ حظ کوٚر تٔمۍ سٕنٛزِ خانٛدارِ فون۔ تٔمۍ ووٚن، دوٚپُن، بہٕ کَرٕ ییٚکیٛاہ تٔمِس فون، سُہ کَرناوَتھ بہٕ کَتھ۔ اوٚڑ گٲنٛٹہٕ حظ گوٚو، مےٚ نہٕ حظ کوٚر نہٕ اورٕ فون کٲنٛسہِ۔ یُتھُے حظ صُبحُک ٹایم ووت، صُبحٕکِس ٹایمَس تام چھَس بہٕ یہِ نیُک ہٮ۪تھ کُنُے زوٚنُے بِہِتھ أنٛدٕرۍ کِنۍ۔ نۄم بَچہٕ ٲسۍ نہٕ مےٚ ییٚتہِ کینٛہہ، یِم چھِ مےٚ بیٚنہِ ہِنٛدۍ آسان، مےٚ چھُ اَکُے کَمرٕ۔ پَتہٕ حظ ووٚنُکھ مےٚ، دوٚپُکھ، نذیٖر احمدَس چھُ زنٛگ اَکھ تہٕ نٔر اَکھ دٔزمٕژ۔ مےٚ حظ دوٚپ، اگر مےٚ سُہ یِتھَے پٲٹھۍ واتہِ گَرٕ، بہٕ کَرٕ تٔمِس علاج۔ مگر مےٚ أنِوُن سُہ گَرٕ، یِمو حظ ووٚنُکھ مےٚ توٚتُے۔ پَتہٕ ییٚلہِ حظ اَہَن حظ اوٚنُکھ، ڈٮ۪ڈ گٔژھِتھ تورٕ، دوٚپُکھ، وۄنۍ أمِس تورُک ٹھیکہٕ دار سۭتۍ، سُہ آسہِ أمِس یَتَتھ تام سۭتۍ۔ ییٚلہِ حظ مےٚ یِمَن فون کوٚر نہ حظ، أمِس چھَس بہٕ کَران میٹَس فون، سُہ نہ حظ چھُنہٕ میون فونٕے تُلان۔ مےٚ دوٚپ، دَریا چھِ یہِ تہِ مومُت أتھی سۭتۍ، مگر بہٕ ٲسٕس أمِس 10 مِنٹہِ بعد کَران، یہِ چھِ یِوان بِزی، یہِ چھِ یِوان ویٹِنٛگ منٛز۔ میٛٲنۍ کال نہ حظ چھُنہٕ تُلان، میٛٲنۍ کال حظ چھُنہٕ یِم کٕہٕنۍ تُلان۔ وۄنۍ ییٚلہِ مےٚ ووٚنمُکھ، مےٚ نذیٖر احمدُن فون چھُنہٕ وۄتھٲنی کینٛہہ، دوٚپُکھ، سُہ تہِ آسہِ دوٚدمُت تٔتی، موبایل آسہِ دوٚدمُت تٔمۍ سٕے سۭتۍ، تٔمِس آسہِ ہے سُہ چَندَس منٛز، سُہ چھُ دوٚدمُت۔ مےٚ کٔر 8 بَجہِ تٔمِس کال، سُہ آو تورٕ بِزی۔ بہٕ حظ ووٚنُکھ، أسۍ ٲسۍ چاے چٮ۪وان، گۄڈٕ دوٚپُکھ، یہِ چھِ تار آمٕژ پٮ۪ٹھَے ؤسِتھ، ہَٹیشَن لٲن تَمے سۭتۍ دٔدۍ۔ پَتہٕ حظ چھِ وَنان، أسۍ ٲسۍ چاے چٮ۪وان تہٕ اَتی گوٚو أمۍ سٕے برٛونٛہہ کِنۍ نار زٔہِر۔ مگر حظ نار گوٚو نہٕ حظ زٔہِر، پَلو بیگ تہِ چھِ یِتھَے پٲٹھۍ، سۄ کَپٲرۍ حظ درٛاو؟ گۄڈٕ چھِ یِوان کِچنہٕ یَتھ نار ہیوٚتُن، پَتہٕ چھِ یِوان بیٛاکھ کَمرٕ یَتھ منٛز یِم ٲسۍ چیٖز ویٖز۔ ژٕ وَن حظ مےٚ، یِم کِتھ پٲٹھۍ گٔے؟ أمِس ٲسۍ کِلۍ لٲگِتھ، مگر أمِس نہ حظ اوس نہٕ، یہِ حظ ووٚنُکھ نہ حظ، یہِ چھُ اَڑٕ دوٚد۔ بہٕ حظ وَنہٕ، یِمو دیُتُکھ نہٕ مےٚ بُتھ تہِ وٕچھنہٕ کینٛہہ۔ بہٕ کھٔژٕس ہیوٚر دارِ کِنۍ، تٔمِس نذیٖر احمدَس حظ اوس أکی یَتَتھ داغ۔ تٔمِس حظ اوس أکی یَتھ سیٖنٕچ جَتھ۔ اگر حظ نار دَزِ ہے، نارَس منٛز سُہ نیرِ ہے نہٕ حظ تَتہِ ژٕے، مگر أڑجہِ یا۔ مےٚ حظ چھِ تٔمِس بوموارِ دۄہ شامَس کٔرمٕژ کَتھ، تٔمۍ چھِ مےٚ رۄپیہِ 1000 ترٛوومُت اٮ۪کاوُنٛٹَس۔ دوٚپُن، اَدٕ کیٛاہ بیٚہہ، بہٕ کَرَے صُبحَس فون۔ ہے نہ حظ، کِہیٖنۍ نہٕ حظ، مےٚ حظ اوس نہٕ تٔمِس بغٲر مِنَٹ نیران۔ مےٚ حظ گوٚو بٔہِم ؤری خانٛدرَس، اَسہِ حظ آسہِ نہٕ دۄہَس ترٛٲومٕژ کَتھ کینٛہہ۔ مےٚ حظ اوس مول تہِ سُے، موج تہِ سُے۔ اچھا، تُہۍ کیٛاہ چھِو یَژھان، ایڈمنسٹریشنَس کیٛاہ چھِو تُہۍ وَنان؟ بہٕ چھَس یَژھان، اگر موبایل درٛاو، اگر پَلو بیگ درٛاو، اگر یِم عیٖد نفر درٛاے، یِم نذیٖر احمد کیٛازِ درٛاو نہٕ؟ تہٕ تُہۍ ووٚنُکھ، یِمو ہَٹیشَن لٲن چھِ پیٚمٕژ۔ اَڑیو دوٚپُکھ، اَسہِ چھِ لوٚم نِمٕتۍ۔ مگر تَتہِ حظ چھِ نیوٗزَس منٛز حظ چھِ نار چھِ دَزان ہُتٮ۪تھ، یَتٮ۪تھ چھِ نفر کَران پھٮ۪رَن تُلان نَکھَس پٮ۪ٹھ، یہِ چھُ ٲخٕر۔